نارے از کری انٹرویو تٔمِس شخصس ییٚمۍ پونٛسس شکل بدلاوٕے۔ کٔشیٖرِ ہِنٛدۍ چھِ ونان، یتھ پونٛسس چھُنہٕ برکتھا۔ کٔشیٖرِ منٛز چھِ أمِس زیادٕ پہم موتی ونان۔ یہِ چھُ سُے شخص ییٚمِس ٹچ میکر خطاب دِنہِ آو۔ اچھا، گۄڈٕنیُک سوال پرٛژھی أمِس، ژےٚ کیٛاہ چھُ ناو؟ مودی۔ بیٚیہِ وَنی۔ مودی، مودی۔ ژےٚ ما چھُ ایٖکو تھوٚومُت ٲسَس منٛز یا ما چھُ پایلٕز ٲسَس؟ یہ بھاشا ٹھیک نہیں آپ کی۔ اچھا، اچھا، ژےٚ کھوٚت غۄسہٕ۔ غۄسہٕ مہ کھسی، مےٚ پرٛژھی بدل سوال۔ ژےٚ اگر نو الیکشن ہوٗر، ژےٚ کیٛاہ کَرے پتہٕ؟ وۄنۍ ما ہیٚکی چاے کٕنِتھ؟ لاریاوٕے کانٛہہ سوٹہٕ ہٮ۪تھ کٔشیٖرِ ہُنٛد، سۄے دَگی تال۔ کیٛاہ کَرے ژٕ پتہٕ؟ ارے ہم تو فقیر آدمی ہیں، جھولا لے کے چل پڑیں گے جی۔ اسی اوس پتہ گۄڈَے کٔشیٖرِ ہِنٛدٮ۪ن، ژےٚ چھُ فقیٖر لدِ ہُنٛد۔ ژےٚ وَنی اکھ کتھ۔ کیا؟ ژےٚ ما چھُ ژوٗر؟ کیا طریقہ ہے یہ؟ ہو، مےٚ وَنی اکھ پرسنل کتھ۔ ژےٚ چھُ بچہٕ کٹِنۍ پٲٹھۍ نژُن تگان؟ آتا نہیں۔ ژٕ نیر تیٚلہِ تاوَن پانس، تیٚلہِ کتہِ زینہِ ییٚتہِ الیکشن؟ ییٚتہِ چھُ زیادٕ ووٹ تٔمِس یِوان یُس چھکر بوزناوی۔ ژےٚ وَنی، ژےٚ کیٛاہ کیٛاہ دیُتُے مُفت؟ مفت میں غنڈہ گردی ہے، مفت میں نردوشوں کی ہتیائیں ہو رہی ہے۔ ییٚلہِ ژےٚ یوٗتاہ مُفت چھُے دیُتمُت، ژےٚ پزی تیٚلہِ ٹرنچس منٛز وۄٹھ دِنۍ۔ ژےٚ چھُ زانٛہہ ژونِنۍ کٲنٛسہِ دیُتمُت؟ ہم جلدی روپیے وپیے کسی کو دیتے نہیں ہیں۔ اسہِ تہِ اوس باسان کٔشیٖرِ ہِنٛدٮ۪ن، ژےٚ یُس پونٛسہٕ چھِ دِوان، سُہ چھِ پتہٕ چٔڑِتھ واپس کڑان۔ بالکل صحیح، بالکل صحیح فرما۔ ہو، ژےٚ وَنی، ژےٚ کِتھ پٲٹھۍ چھِ الیکشن زینان؟ جھوٹ بولو، بار بار جھوٹ بولو، جو بھی بول سکتے ہیں سب جھوٹ بولو، جہاں بھی بول سکتے ہیں جھوٹ بولو۔ مےٚ چھُ بناوُن پتھروٕنۍ فوج یُس گلین منٛز ناٹہٕ تٔہر آسہِ رٹان۔ مےٚ چھُ دپان، ژےٚ کیٛاہ بلاے چھُ؟ ژےٚ گژھی کھرٕ پٮ۪ٹھ بۄن گژھُن۔ Allow to rest bubble water. مےٚ چھُ پتہ ژےٚ چھُ گٔسچاڑ آمُت۔ ژےٚ وَنی، ژےٚ دیُت کٲنٛسہِ نوکری؟ آپ کانگریس کے سپوکس پرسن ہیں؟ مےٚ چھُنہٕ کانگریس نفر۔ اچھا، مےٚ پرٛژھی لانسہٕ سوال۔ ژےٚ چھُ امب کھٮ۪وان؟ اگر کھٮ۪وان چھُ، کُلۍ امب چھا کھٮ۪وان کِنہٕ یُس پتھر آسی پیومُت؟ آم کے پیڑ پر جو پکی ہوئی آم تھے، وہ کھانا ہمیں ذرا زیادہ پسند تھا۔ یعنی اتارنے کے بعد پکایا ہوا نہیں، نیچرل کورس میں پکا ہوا۔ ژےٚ آسی بٲدی تہِ سٮ۪ٹھاہ گژھان۔ اچھا، ژےٚ چھُ تھوٚکمُت سٮ۪ٹھاہ، ژےٚ چھُ یَڈ تہِ لوٚتراوُن۔ بیٚیہِ ساتہٕ دِمی بیٚیہِ اجازت انٹرویو خٲطرٕ۔ یِم اَسہِ وٕچھان آسی، سُہ کَرِ یَتھ ویڈیوَس لایک، بیٚیہِ کَرِ سبسکرایب۔ اس सम्मान के लिए हृदय से आभार व्यक्त करता हूं।